اگر ژےٚ چوکیدٲری چھے کرٕنۍ، اگر ژےٚ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ چھُے پہرٕ دیُن، تو وہ ایک ہی دروازہ ہے، مصطفیٰ کا در ہے۔ وہ در مصطفیٰ ہے، جہاں بلال آیا تو مؤذن بن کے چلا گیا۔ وہ ایک ہی دربار ہے، جہاں عثمان آیا تو غنی بن کے چل دیے۔ وہ ایک ہی دربار ہے، جہاں صدیق آیا، ابو بکر آیا، صدیق بن کے چلا گیا۔ تو میرے عزیزو، میرے جوانو، میرے دوستو، رفیقو، اگر ایمان میں پختگی چاہیے تو مصطفیٰ کی محبت اپنے دل میں بسا ڈالو۔ اگر، اللہ اکبر، اگر کرنی ہے جہانگیری، محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ ہتا میانہِ یارٕ، یہِ چھُ اَکُے در، ییٚمہِ دربار منٛز ژےٚ قبولیت حٲصِل گژھی، سُہ چھُ دربارِ مصطفیٰ۔ سُہ چھُ دربارِ، اوے دوٚپُس، با خدا چھُس بہٕ خۄش۔ تَلہ وَن سٲری، با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ بولو سبحان اللہ۔ دوٚپُس، با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام، مگر گوٚژھ مےٚ اورَے وَنُن حیاتاً نبی۔ یہِ گژھِ وَنُن اورَے ٹوٹھ نبی، ژٕ چھُکھ میون غلام۔ بلال حبشی رضی اللہ عنہ، حضرت سیدنا صدیق اکبر رضی اللہ عنہ، سیرت حلبیہ منٛز دپان، ٹوٹھ نبی علیہ الصلوۃ والسلام، حضرت سیدنا صدیق اکبر رضی اللہ عنہ دپان، میانیو یارو، ییٚلہِ بہٕ نیرٕ، میون یہِ تربت شریف ترٲوزیو در دربارِ جناب محمد۔ دوٚپنس، اے میانیو یارو، ییٚلہِ اورَے دروازٕ یی مُژراونہٕ، سبحان اللہ، یورٕ کیو زورو نہٕ، ییٚلہِ اورَے کھُلایہِ میون نبی دروازٕ، تیٚلہِ کٔرۍزیوم تٔتی دفن۔ اگر نہٕ دروازٕ کھُلایوٕ کینٛہہ، دروازٕ کٔرۍزیو بنٛد، واپس نیٖزیو مزارِ بقیعس منٛز کٔرۍزیو دفن۔ ییٚلہِ اوٚت نیوٗکھ، علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم کرن بیان، جب صدیق اکبر کا تربت شریف حضور کے در پہ لیا گیا، سلام آیہِ کرنہٕ، سلام آو اورٕ واپس جواب، یُتُے یوت نہٕ کینٛہہ، اورٕ گوٚو آواز، اپنے یار کو یار کے پاس لے آ۔ أمِس چھَنہٕ ییٚمہِ دربار بغٲر بیٚیہِ کُنہِ جایہِ جاے۔ کیازِ أمِس اوس یِہوٚے دربار۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، أسۍ چھِ بیٖٹھۍ آز یتھ مسجد پاکس اندر، مگر کٲندِ ہٕنٛدِس لولس اندر۔ کُس تام چھُ اَسہِ، یُس اَسہِ ییٚتٮ۪تھ بیٚہناوان چھُ۔ دَپان، مولوی صٲب، اَسہِ بوزناو تہٕ از نبی سٕنٛز عظمت۔ اَسہِ بوزناو تہٕ شان بوزناو تہٕ جناب محمد رسول اللہ۔ مےٚ دوٚپ، بہٕ کیٛاہ شان کرٕ بیان؟ أمۍ سٕنٛز شان چھُ پانہٕ بیان کران پروردگار۔ بہٕ کیٛاہ کرٕ تٔمۍ سٕنٛز شان بیان؟ ییٚمِس شان کرِ بیان کُس؟ تَلہ وَن، ذاتِ پاکِ حضرتِ۔ بہٕ ہٮ۪کس اما یُتُے یوت ؤنِتھ، بہٕ دَپس، میانہِ خۄدایہِ، بہٕ ہٮ۪کہٕ نہٕ چٲنِس محبوب سٕنٛز شان بیان کٔرِتھ، البتہ تِمن منٛز ہٮ۪کہٕ شٲمِل گٔژھِتھ یِمو نبی سٕنٛز شان بیان۔ کیازِ؟ تتہِ ووٚن ساروی، لا یمکن الثناء کما کان حقہ بعد از خدا بزرگ توئی قصہ مختصر۔ دوٚپُکھ، اگر خدایس پتہٕ تعریف لایق ذات چھا کانٛہہ، اگر خدایس پتہٕ تعریف لایق ذات چھا کانٛہہ، تو سۄ چھِ صرف ذاتِ پاکِ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اوے رب الکائنات فرماوان، دپان، میٲنِس نبیس کٔرِو ادب تہٕ احترام۔ رب فرماوان، وتعزروہ وتوقروہ وتسبحوه بكرة وأصيلا۔ دوٚپُن، یوٗت ادب تُہۍ ہیٚکِو کٔرِتھ، تیوٗت کٔرِو۔ ییٖژ تعظیٖم تُہۍ ہیٚکِو کٔرِتھ، تیٖژ کٔرِو۔ اَمہِ پتہٕ ییٚلہِ تُہۍ تعظیٖم مۄکلٲیِو کٔرِتھ، ادب مۄکلٲیِو کٔرِتھ، اہن مولا، اَمہِ پتہٕ کیٛاہ کرو؟ دوٚپُن، اَمہِ پتہٕ کٔرِو میٲنۍ تسبیح بیان۔ اَمہِ پتہٕ کٔرِو میٲنۍ تسبیح، مگر گۄڈٕ کیٛاہ کٔرِو؟ ادبِ نبی۔ آہا، گۄڈٕ کیٛاہ کٔرِو؟ نماز پٔرِو تہٕ کتھ منٛز؟ ادبِ نبی منٛز۔ کتھ منٛز؟ نماز پٔرِو تہٕ کتھ منٛز؟ ادبِ نبیَس اندر۔ مےٚ دوٚپ، مولا، تہِ کیٛاہ گوٚو؟ حضرت سیدنا صدیق اکبرن تور فکرِ۔ صدیق اکبرن۔ امام بخاری رحمت اللہ علیہ کرن بیان، دپان، تاجدار چھُ دُبارس درامُت کتھ تام جایہِ فٲصلہٕ کرنہِ۔ فرماوان، اورٕ گوٚو تاخیر ہنا، یورٕ آو صدیق اکبرس وننہٕ، اے صدیق، تلا کھس ممبرس۔ اے صدیق اکبر رضی اللہ تعالیٰ عنہ، نماز پرنٲیِو حض۔ فرماوان، ییٚلہِ ممبرس پٮ۪ٹھ کھٔتۍ، اللہ، اللہ، اللہ۔ فرماوان، ییٚلہِ تاجدار وتہِ اوس پکان، مُشکِنۍ اَدفر ٲسۍ یِوان۔ کیٛاہ ٲسۍ یِوان؟ یہِ پرٛژھ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ دپان خدیجۃ الکبریٰ، نبی پاک علیہ السلام ٲسۍ اکثر کران ذکر حضرت خدیجہ سُنٛد۔ اکہِ دۄہ وٲژ حضرت عائشہ صدیقہ رضی اللہ عنہا، دوٚپنس، اے ٹاٹھہِ نبی، ژٕ کیٛازِ چھُکھ تٔمۍ سُنٛد زیادٕ تذکرٕ کران؟ دوٚپنس، کرٕ نا۔ دوٚپنس، کیٛازِ؟ دوٚپنس، کرٕ نا۔ بہٕ یام دروازس پٮ۪ٹھ اوسُس واتان، مےٚ اوس نہٕ زانٛہہ پٮ۪وان دروازس ٹھُک کرنُے۔ یُتھُے اوٚتتھ اوسُس واتان، دروازٕ اوس پانے مٕژراوان۔ حضرت خدیجہ تل، دوٚپُن، اکہِ دۄہ ووتُس خدیجہس، خدیجہ رضی اللہ عنہا، ژےٚ کتہِ چھُے تران فکرِ؟ بہٕ چھُس وُنہِ وتے آسان۔ ژٕ کیٛازِ چھکھ آسان انتظار کران؟ ژےٚ کتہِ چھُے فکرِ تران؟ بہٕ آسہٕ اورٕ۔ دوٚپنس، تاجدارا، چانہِ امہِ خوشبویہِ سۭتۍ۔ سبحان۔ کمہِ سۭتۍ؟ دوٚپنس، وُنہِ چھُکھ آسان وتے، مےٚ چھِ یِوان حجرے مبارکس منٛز کیٛاہ؟ خوشبوے چٲنۍ۔ مےٚ چھُ تران فکرِ تاجدار آو، بہٕ چھسے دروازس پٮ۪ٹھٕے کران انتظار۔ اللہ، بہٕ چھسے دروازس پٮ۪ٹھٕے کران انتظار۔ اما کۄس خدیجہ، یۄس کالہٕ تام ٲس کران اللہ۔ قریش خاندانٕکۍ لُکھ ٲسۍ ونان، أسی نتہٕ أسی کرو نکاح۔ مگر ییٚلہِ مدینس یُن، أمِس اوس پننہِ وٮ۪سہٕ، دوٚپنکھ، دایہِ أنِو، دٔپِو خدیجہس چھُ از فاطمہس تولد گژھُن، تلا یوٗرۍ یِیِو، از چھُ کورِ، از چھُ انسان، از چھُ تولد سپدُن، فلٲنِس تہٕ تُہۍ أنۍتو تشریف۔ فرماوان خدیجۃ الکبریٰ ییٚلہِ داین کٔر آرڈر، دپان، اتہِ کٔر قریش چھو دایو انکار۔ یِم آیہِ نہٕ أمِس دایہِ تون کرنہِ کینٛہہ۔ اما کیٛازِ آیس نہٕ کرنہِ؟ یِم ٲسۍ دپان، أمۍ کوٚر تٔمِس سۭتۍ نکاح یُس نہٕ سانہِ مذہبُکُے چھُ، أمۍ کوٚر تٔمِس سۭتۍ خاندر یُس دیوانہٕ چھُ، العیاذ باللہ، مجنون چھُ، العیاذ باللہ۔ اور ییٚلہِ انکار گوٚو، خدیجہس ووت چشمانِ مبارکو کِنۍ اشکِ مبارک۔ دپان پروردگارن سوٗز حضرت آسیہ، دوٚپنس، دوان گژھ، دوران گژھ حضرت خدیجۃ الکبریٰ ہس نِش، یُتھ نہٕ أمِس دِلہِ مبارک گژھِ رنج۔ أمۍ چھُ سورُے فدا کوٚرمُت جناب نبی پاکس پتہٕ۔ أمۍ چھِ پنٕنۍ جوٲنی، پنُن تمام چیٖز کوٚرمُت فدا ٹاٹھِس نبی علیہ السلامس پتہٕ۔ اور ییٚلہِ حضرت آسیہ آیہِ، اللہ اکبر، یہِ گٔے نورٲنی لباس لٲگِتھ کھڑا۔ خدیجہ ؤژھٕس، ژٕ کۄس؟ دوٚپنس، بہٕ گٔیَس فرعون سٕنٛز گرٕ واجِنۍ۔ یور کیٛاہ کرنہِ آیکھ؟ دوٚپنس، أسۍ سوز پروردگارن جنتہٕ منٛز، دوٚپُکھ، خدیجہس چھُ دایہِ تون کرُن۔ محبت، ہاے ہاے، محبت کٔمۍ سُنٛد چھُس؟ جناب محمد۔ خدایا گوٚو پانے رٲضۍ خدیجۃ الکبریٰ رضی اللہ عنہا۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اوے بہٕ کیٛاہ تعریف کرٕ ٹٲٹھِس نبیَس، أمِس کرِ تعریف پانہٕ ذاتِ پاکہِ حضرتِ۔ گہے چھُ ٹوٹھ نبی شانِ مبارکن کرن کنگو۔ اللہ تعالیٰ چھُس فرماوان، واللیل اذا یغشیٰ، والنہار اذا۔ ماذا تجلی۔ گہے چھُ مازاگ چشمن میون ٹوٹھ نبی علیہ السلام سنبھالن۔ گہے چھُ یِمن اورٕ یور پھش دِوان۔ رب چھُس فرماوان، ما زاغ البصر وما طغی۔ ہاے ہاے۔ گہے چھُ دستِ مبارک تھاوان صحابن ہٕنٛدٮ۪ن دستِ پاکن منٛز۔ رب چھُس فرماوان، ید اللہ فوق ایدیہم۔ گہے چھُ ییٚمہِ دستِ پاک سۭتۍ لایان، ہدا یِمن کٲفرن کُن میٚژِ دانہٕ، سیٚکہِ دانہٕ۔ رب چھُس دپان، وما رمیت اذ رمیت ولکن اللہ رمی۔ گہے چھُ یتھ سیٖنَے مبارکس پھش دِوان۔ رب چھُس فرماوان، الم نشرح لک صدرک۔ گہے چھُ کملہِ مبارک ہیوٚر کُن کھالان، گہے چھُ ژادرِ مبارک ہیوٚر کُن کھالان۔ رب چھُس دپان، یا ایھا المزمل۔ گہے چھُ گوٚب لیپ تُلان تہٕ پانس پٮ۪ٹھ اوڑناوان ٹاٹھ نبی علیہ السلام۔ رب چھُس دپان، محبوبہ، یا ایھا المدثر۔ ہتا میانہِ جوان، گہے چھُ کلام کران تاجدار۔ رب چھُس فرماوان، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ گہے چھُ والضحی روے سجاوان۔ رب چھُس فرماوان، والضحی واللیل اذا سجی ما ودعک ربک وما قلی۔ میانیو جوانو، میانیو عزیزو، گویا تعریف کٔرِس پانہٕ ذاتِ پاکہِ حضرت۔ أسۍ کیٛاہ کرہوس تعریف؟ أسۍ کیٛاہ کرہوس تعریف؟ تتہِ اوس تعریف کران ممبرس پٮ۪ٹھ پانہٕ حسان بن ثابت۔ أسۍ کیٛاہ کرہوس تعریف؟ أسۍ چھِس دپان، ربا، أسۍ چھی نہٕ تعریف کرنس لایق۔ البتہ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ حضرت یوسف علیٰ نبینا علیہ السلام مصر کٮ۪ن بازارن منٛز آو کیٛاہ؟ کٕننہٕ۔ تَلہ وَن سٲری، کیٛاہ آو؟ اَتہِ آیہِ موجا اکھ، یہِ تہِ چھِ پکان۔ أمِس دوٚپ یِمو مصر کیو مالدارو، موج کوٚت چھکھ دوان؟ دوٚپنکھ، دپان حضرت یوسفس چھِ بوٗلۍ لٔجمٕژ۔ حضرت یوسف علیہ السلامس چھِ موجی بوٗلۍ چھس لٔجمٕژ، ژٕ کیٛاہ کرِ؟ بہٕ تہِ درٛایس یوسف علیہ السلامس مٔلۍ ہیٚنہِ۔ أمِس دوٚپ یِمو مصر کیو مالدارو، موجی، تتہِ چھِ مالٕچ ضروٗرت، ژٕ کیٛاہ ہٮ۪تھ درٛایکھ؟ دوٚپُس، مےٚ چھُ یہِ سُترٕ کون، یِہوے چھُم کوٚتمُت، یِہوے ہٮ۪تھ درٛایس۔ یہِ ؤتھِس موجی، تتہِ چھنہٕ مالدارن ہٕنٛز کتھے۔ تتہِ چھِ مالدار تہِ یک طرف، سُترٕ کٲنِس کیٛاہ بنہِ؟ موجی ؤژھٕکھ واپس، ہیو مالدارو، مےٚ چھِ پتہ بہٕ ہٮ۪کن نہٕ یوسف مٔلۍ ہٮ۪تھ۔ مےٚ چھِ خبر بہٕ ہٮ۪کن نہٕ یوسف علیہ السلام مٔلۍ ہٮ۪تھ۔ مگر وٕنکٮ۪ن آسہِ تہ رب ونان پننٮ۪ن ملٲیکن، تلا نیٖرِو، میٲنِس پیغمبرس ہا لٔج مصرِ کِس بازارس منٛز بوٗلۍ۔ تلا نیٖرِو، قلم تہٕ کاغذ تُلِو، کُس کُس کرِ اتھ منٛز پارٹِسِپیٹ؟ ہا موج ؤژھٕکھ، اگر نہٕ بہٕ مٔلۍ ہٮ۪کن ہٮ۪تھ، خبر توتہِ تتھ لسٹس منٛز روزٕ موجود۔ ہا میانہِ جوان، اسہِ چھنا خبرٕے، أسۍ ہٮ۪کوس نہٕ تمہِ آیہِ تعریف کٔرِتھ، أسۍ ہٮ۪کوس نہٕ تمہِ آیہِ وتہٕ سجٲوِتھ۔ حضرت ابو ایوب انصاری تہِ چھُ ودان، أمِس ووٚن موج، گوٚبرا ودان کیازِ چھُکھ؟ دوٚپُس، موجی، از ہا چھُ تاجدارس مکہٕ پٮ۪ٹھ مدیٖنہٕ یُن۔ از ہا چھُ تاجدارس۔ اے میانیو جوانو، میانیو عزیزو، ایمانٕچ بُنیاد ہا چھِ لولس پٮ۪ٹھٕے۔ امِچ بُنیاد ہا چھِ محبتسٕے پٮ۪ٹھ۔ ییٚمِس یوٗتاہ محبت آسہِ ٹٲٹھِس نبی سُنٛد، تٔمِس تیوٗتاہ ایمان چھُ مکمل، زیادٕ ٹوٹھ۔ اے میانیو جوانو، ابو ایوب انصاری یس موج ونان، گوٚبرا دپان، حضورس چھُ مکہٕ پٮ۪ٹھ کوٚت یُن؟ مدینہ۔ تلا نیر۔ دپان، مکہ مدینہ کیو لوٗکو سجٲے گرٕ، أسۍ تہِ ہا کرو یتھ پارِ پنُن پھشا، أسۍ تہِ ہا دِموس پھشا، دِیو یور مانۍ تشریف۔ دپان، ماجہِ پتھر دۄنوَے چھِ مکانس کیٛاہ کران؟ صفٲیی۔ ہاے ہاے، یہِ چھُ سُہ مکان، ییٚلہِ مکانس روٗد چھُ پٮ۪وان، اتھ چھُ منٛز اژان، اتھ چھُ اندر اژان۔ دپان، ییٚلہِ اندر ٲسۍ صحابہ اژان اتھ مکانس منٛز، یِم ٲسۍ کلہٕ نمرٲوِتھ اژان۔ حضرت ابو ایوبی، مگر یہِ چھُ ودان، یہِ چھُ، أمِس دوٚپُکھ، اے ابو ایوب انصاری، ودان کیٛازِ چھُ؟ دوٚپُن، ییٚتہِ حض چھِ بٔڑۍ بٔڑۍ مالدار۔ مےٚ غریٖب سُنٛد کتہِ اَژِ؟ مےٚ غریٖب سُنٛد کتہِ اَژِ؟ دپان، یِم چھِ دۄنوَے ماجہِ پتھر ودان صحنس منٛز، آنگنہٕ کِس صحنس منٛز۔ کینٛہہ چھِس اسان اسان کران رٲضۍ، کینٛہہ چھِس ودان ودان کران رٲضۍ۔ یِتھ کٔنۍ سُہ براق اوس 40,000 براقن منٛز ودان، جبریل امین گوٚو براقس، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، مےٚ چھُ بوٗزمُت تاجدارس چھُ اکہِ دۄہ معراجس کھسُن، تٔمِس چھِ براق سٕنٛز ضروٗرت۔ ادٕ ژٕ کیٛازِ چھُکھ ودان؟ دپان، أمۍ اوس کھیوٚن تہٕ چیوٚن ترٛوومُت۔ أمۍ براقن اوس کھیوٚن تہٕ چیوٚن ترٛوومُت۔ أمِس دوٚپُکھ، ژٕ کیٛازِ چھُکھ ودان وۄنۍ، اگر نہٕ یِم خوشی مناوان؟ دوٚپنس، تتہِ چھِ أکِس براق سٕنٛز ضروٗرت۔ یہِ براق ووت تتہِ چھِ، مگر ییٚتہِ چھِ 40,000 براق۔ اوے چھُس پننِس قسمتس پٮ۪ٹھ ودان، بہٕ کتہِ آسہٕ؟ 40,000 منٛزٕ کتہِ آسہٕ بہٕ؟ دپان، ربس کھوٚت یِہوٚے أمۍ سٕنٛز عٲجزی پسنٛد۔ دوٚپنس، اے جبریل، أمِس دپ، نیر، ربن کوٚرنکھ ژٕے منتخب تاجدار۔ ابو ایوب انصاری تہِ چھُ ودان، یہِ چھُ اوٚش ترٛاوان، یہِ دپان، کتٮ۪ن تشریف میون گرٕ تاجدار۔ اللہ، ییٚلہِ یہِ ودان ودان بے حال گوٚو، ربن سوٗز جبریل۔ کیٛازِ اتہِ چھِنہ سٲری لولہٕ وٲلۍ، اتہِ چھِ سٲری محبت وٲلی۔ اگر پانہٕ نی ہا تشریف تاجدار، خبر کانٛہہ لولہٕ وول ما گژھِ ہس ناراض، خبر کانٛہہ لولہٕ وول ما گژھِ ہس۔ جبریل امین آو، دوٚپنس، محبوبہ، اللہ تعالیٰ چھُے فرماوان، پانہٕ کٔرزِ نہٕ کٲنٛسہِ آنکار، کٔرزِ نہٕ کٲنٛسہِ آنکار، اعلان کرُکھ ییٚتٮ۪تھ میٲنۍ اوٗنٹِنۍ کرِ قرار۔ ییٚتٮ۪تھ میٲنۍ اوٗنٹِنۍ کرِ قرار، تٔتی کرِ پڑاو رحمتن لِل۔ آ جان کو تا جان جاناں رحمتن لِل۔ جان کو تا جان جاناں رحمتن لِل۔ مہربان فخرِ گلستان رحمت۔ یس نہٕ کینٛہہ چھُے مٲلۍ آسان، تس ولان تنہٕ ژوٗرِ پٲٹھۍ، زانٛہہ تہِ ما چھُے غٲرس باوان رحمت۔ جان کو تا جان۔ تس بچن ہُنٛد سخ چھُ پھیران، روٗسۍ کٔٹۍ یام بنٛد وٕچھان۔ تس بچن ہُنٛد سخ چھُ پھیران، روٗسۍ کٔٹۍ یام بنٛد وٕچھان، مگر پانہٕ تس زٔمیٖن چھُ روزان رحمتن للعالمین۔ پانہٕ تس زٔمیٖن چھُ روزان رحمتن۔ جان کو تا جان جانان رحمتن لِل۔ چھی پٔژھِس آرام تھاوان، کھٕرکہٕ وتھرُن چھِس کران۔ میٚژِ پٮ۪ٹھ تشریف تھاوان رحم۔ پانہٕ میٚژِ پٮ۪ٹھ تشریف تھاوان۔ ماجہِ پٔتٕر زٕ چھِ ودان، اوٚش چھُ تراوان، اشکِ مبارک ہاران، خوٗن ہاران۔ موج ؤژھٕس گوٚبرا کیٛاہ دلیٖل؟ دوٚپنس، موجی، بہٕ چھُس دپان، مدیٖنس منٛز چھِ ساروی پنٕنۍ پنٕنۍ گرٕ سجٲومٕتۍ، پننہِ پننہِ وتہٕ سجٲومٕتۍ، ڈیڈِ کھاجہِ منٛز تمام چیٖز کٔرمٕتۍ۔ اما سون یِیا تاجدار، اوے چھُس ودان۔ پروردگارن ووٚنُس، اے نبی، پنٕنۍ اوٗنٹِنۍ کرُن ماموٗر، ییٚتٮ۪تھ اوٗنٹِنۍ کرِ تشریف، تٔتی کٔرزِ قرار۔ دپان حضورو کوٚر اعلان، دوٚپنکھ، اے مدیٖنہٕ کیو یارو، مدیٖنہٕ کیو وفادارو، ییٚتٮ۪تھ میٲنۍ اوٗنٹِنۍ قرار کرِ، تٔتی کرِ پڑاو رحمت للعالمین۔ یُتھُے حضورو یہِ اعلان کوٚر، اوٗنٹنہِ پھیُر پنُن روے حضرت ابو ایوب انصاری سٕنٛدِس مکانس۔ زندہ باد۔ وقت کیو میانیو عزیزو، میانیو جوانو، میانیو دوستو، عٲجزی منٛزٕے چھُ مزٕ۔ چھُنا؟ ودنس منٛزٕے چھُ کیٛاہ؟ چھُنا؟ ودان ودان یُس رٲضۍ کرنایہِ تاجدارس۔ نبی سٕنٛدِ لولہٕ چھُکھا ودان میانہِ بایا؟ حضورن ہٕنٛدِس محبتس منٛز چھُکھا ودان میانہِ یارا؟ صحابہ تہِ ٲسۍ ودان۔ ییٚلہِ تاجدار سٕنٛدۍ یار زٕ درٛایہِ گرِ، یِمنٕے ستٲو بۄچھِ۔ بۄچھِ۔ حضرت سیدنا صدیق اکبر، حضرت ابو بکر، یِمنٕے چھِ بۄچھِ لٔجمٕژ، کھٮ۪نہٕ خٲطرٕ چھُکھ نہٕ غذا۔ یِم درٛاے تہٕ گٔے تاجدارس۔ حضور درٛاے نٮ۪بر، میانیو یارو، وٕنکٮ۪ن کیٛاہ کرنہِ آیوٕ؟ دوٚپُس، تاجدارا، بۄچھِ حض لٔج۔ ادٕ وۄنۍ کیٛاہ کرنہِ آیوٕ؟ دوٚپ، اَسہِ دوٚپ، چانہِ حُسنُک کرو دیٖدار، بۄچھِ گژھِ دوٗر۔ چانہِ وۄنۍ دُہا رویِچ کرو کیٛاہ زیارت، بۄچھِ گژھِ۔ حضورو فرمونکھ، میانیو یارو، یُس حال تُہُنٛد، سُے حال چھُ میون۔ یعنی تُہۍ تہِ چھِو فاقے، بہٕ تہِ چھُس فاقے۔ تاجدار ووٚتھ تہٕ گوٚو أمِسٕے یارس، حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہس۔ اندر ییٚلہِ ژاے، ابو ایوب انصاریَن وٕچھ وۄنۍ دُہا رویس کُن وٕچھِن بۄچھِ ہٕنٛدۍ آثار۔ تاجدارس وٕچھِن بۄچھِ ہٕنٛدۍ آثار۔ اندر ژاو، برداشت گوس نہٕ۔ ہتا ژاو اندر تہٕ شراکھ تُجِن تہٕ ژھاوٕلۍ پوٗت ژھُنُن ذبح کٔرِتھ۔ دوٚپُن، یوٚتام یہِ تیار گژھِ، توٚتام گوٚو باغس منٛز کھٔزٕر ترٛونٛگا اوٚنُن، یہِ ترٛووُن تاجدارس برٛونٛٹھ کنہِ۔ تاجدارن ووٚننس، یارٕ میانہِ، یہِ کتہِ اوٚنُتھ؟ دوٚپنس، محبوبا، یہِ حض چھُم باغُک، یا رسول اللہ۔ تۄہہِ حض وٕچھمو فاقے میانہِ نبی، تۄہہِ حض وٕچھمو بۄچھِ ہٕنٛدۍ آثار۔ ییٖتِس کالس غذا تیار گژھِ، تیٖتِس کالس کٔرِو یِہوٚے تناول۔ فرماوان، یِمے کھٔزٕر چھُ کھٮ۪وان تاجدار، یِمے کھٔزٕر چھُ تاجدار تناول کران۔ فرماوان، یام یہِ تیار غذا گوٚو، یام تاجدارس برٛونٛٹھ کنہِ یہِ غذا اوٚنُکھ، چشمو کِنۍ ووٚتھُس اشکِ مبارک۔ غذا ووت تاجدارس برٛونٛٹھ کُن، مگر چشمو کِنۍ کیٛاہ ووٚتھُس؟ اشکِ مبارک۔ ابو ایوب انصاری ووٚتھُس، ٹاٹھہِ نبی کٔمۍ چیٖزن ودنوونکھ؟ دوٚپنس، تلا ییٚمہِ منٛز نماز پھٔلۍ جورا۔ کوٚت حض میانہِ نبی؟ دوٚپنس، میون گرٕ۔ میانہِ نبی کیٛازِ، کیٛاہ وجہ؟ دوٚپنس، تتہِ حض چھِ فاطمہ ترٛٮ۪ن دۄہن ہٕنٛز فاقے۔ تتہِ حض چھِ تاجدار سٕنٛز کوٗر ترٛٮ۪ن دۄہن ہٕنٛز فاقے۔ تلا ییٚمہِ منٛز تُل کینٛہہ ماز پیٖس جورا، کینٛہہ غذا تُل، کینٛہہ رس قطرٕ تُل۔ یہِ واتناو حضرت فاطمہ الزہرا۔ دو جہاں کے بادشاہ، میون تاجدار، مگر میانہِ جوان گرِ نہٕ تھاوان، دنیا سۭتۍ نہٕ محبت کران۔ نہ، نہ، دپان ٲخرت کٔرِو بہتر میانیو جوانو۔ أمِس تاجدار سۭتۍ کر محبت، ٲخرت سۭتۍ گژھی پانے محبت، ٲخرت گژھی پانے بیدار، ٲخرت گژھی پانے اعلیٰ۔ مگر جس طرح تو مصطفیٰ کے ساتھ جڑ جائے گا، اسی طرح مصطفیٰ آپ کے سامنے آئے گا۔ ییٚمہِ آیہِ ژٕ تاجدارس نِش گژھان، ییٚمہِ آیہِ ژٕ۔ نعرہ تکبیر، نعرہ رسالت، اسلام، اسلام، مولانا بلال کمار صاحب۔ تو وقت کیو میانیو عزیزو، میانیو بایو، میانیو دوستو، یہِ محفل چھِ یِہوٚے درس ژےٚ دِوان، ژٕ جُڑ جناب محمد۔ کیازِ أتی چھُے ژےٚ بہتریٖن زندگی گُزارنُک طریٖقہٕ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ جوانا، ژٕ روزکھا پریشان؟ جوانا، ژٕ روزکھا پریشان؟ زٕہٕنۍ روزکھ نہٕ، اگر جُڑِتھ روزکھ تاجدارس سۭتۍ۔ زانٛہہ گژھکھ نہٕ پریشان، اگر جُڑِتھ روزکھ تاجدارس سۭتۍ۔ مگر اسہِ ہا ژوٚٹ تعلقٕے تاجدارس سۭتۍ۔ اسہِ ہا ژوٚٹ تعلقٕے۔ ژٕ اگر درود پرہکھ تاجدارس، ژٕ اگر نعت پرہکھ تاجدارس، ژٕ وٕچھ تاجدار انہِ تشریف کِنہٕ نہٕ؟ تاجدار انہِ تشریف کِنہٕ نہٕ؟ کروس آلو، دپہوس اے تاجدار، انتہٕ یوٚت تہِ تشریف۔ اوے ؤنۍ داوودی صٲبن، پروانہٕ بٔنِتھ کتھ بہٕ کرے سرورا، پروانہٕ بٔنِتھ کتھ بہٕ کرے سرورا، وتہٕ حض بہٕ چانہِ مایہِ گارے سرورا، وتہٕ حض بہٕ چانہِ مایہِ گارے سرورا۔ آبدارس نا بہٕ کرس بے کسس، آبدارس نا بہٕ کرس بے کسس، کُس مےٚ بوزیم زارٕ پارے سرورا، کُس مےٚ بوزیم زارٕ پارے۔ پروانہٕ بٔنِتھ کتھ بہٕ کرے سرور۔ چھُکھ بے کسن ہُنٛد چارٕ سازا باخدا، چھُکھ بے کسن ہُنٛد چارٕ سازا باخدا، کُس مےٚ بوزیم زارٕ پارے سرورا، رحمت کا۔